فون۔ کر ژٕ جلدی، جلدی کر ژٕ۔ ٹھہر، ٹھہر، ٹھہر۔ تُلو نہٕ، تُلو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَوا ٹھیٖک، اَصٕل پٲٹھۍ۔ گوٚبُر، ژٕ چھُکھ ٹھیٖک؟ اَوا شُکُر، مےٚ ٲس گٲڑۍ ضروٗرت۔ اَدٕ بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ وۄنۍ؟ دَپان بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ یہِ کُس؟ غلام نبی۔ یہِ کیٛاہ وَتہِ ژےٚ؟ یہِ چھُ مےٚ مٲلِس اَصٕل دوس سُہ۔ یہِ چھُنہ منٛزٕ منٛزٕ سون گژھان، یہِ وَنہِ ہا مٲلِس میٲنِس نیٚچوِس دیٖزِ گٲڑۍ۔ تہٕ یہِ کَتہِ وَنہِ؟ اے غلام نبی، بیٚہہ حظ، بیٚہہ حظ۔ اَتہِ اَدٕ کٕم تام بیکل۔ تہٕ کٕمَن چھُکھ کران فون؟ تہٕ بہٕ نَے بوڑا مٲلِس۔ تہٕ کر مٲلِس فون جلدی، یو تہٕ پتہٕ گٔے ژیٖر اورٕ۔ تہٕ بہٕ نَے چھُس بوڑا کرنَسٕے۔ تہٕ بہٕ کرہَس، مگر بہٕ کھوژان اگر کینٛہہ ووٚنُن تہٕ واے۔ ہیلو مُختار انکل، آداب۔ آداب، آداب۔ اے نیٚچوٗ کیٛاہ چھُ وَنان؟ ہیلو۔ ہیلو، وَن شاکر صٲب۔ مےٚ ٲس گٲڑۍ ضروٗرت ہو۔ اَسہِ اوس پہلگام گژھُن۔ پہلگام ہا؟ اَوا، اَسہِ اوس گژھُن پہلگام۔ مےٚ دوٚپ عیٖد چھِ تہٕ اَمہِ موٗجوٗب دِیہِ ہا گٲڑۍ۔ اچھا، کُس کُس چھُو وۄنۍ؟ أسۍ حظ چھِ کَمٕے، مےٚ چھِ گگنہٕ سۭتۍ۔ بیٚیہِ اوس دَپان یہِ شولہٕ بہٕ تہِ یِمہٕ۔ شولہٕ تہٕ بیٚیہِ اوس عمرٕ اوس وَنان بہٕ تہِ یِمہٕ۔ بیٚیہِ اوس وَنان اطہرٕنۍ مٔمی، دَپان ٲس یہِ نیٖہُن پانسٕے سۭتۍ۔ بیٚیہِ اوس شبہات بھائی، سُہ تہِ چھُ تِہنٛدے خاندانُک تہٕ سُہ تہِ نِمہون۔ بس یِتی۔ بیٚیہِ اوس افہام تہِ، افہام چھُ دَپان، ہے، ییٚلہِ اطہر تیٚلہِ بہٕ تہِ۔ عمرس چھُنہٕ گرِ کٕہٕنۍ۔ عمرس چھُنہٕ گرِ کٕہٕنۍ، سُہ چھُ دَپان، ہے، بہٕ تہِ یِمہٕ۔ حیدری اوس، سُہ چھُ میٖر نِش پرٛاران، تٔمِس ووت آز برونٛٹھ رٮ۪تھ پرٛاران تَتٮ۪ن۔ بس یِتی۔ وَلہ، وَلہ، کینٛہہ نہٕ چھُ، وَلہ، بہٕ سوزے یہِ کہِ ٹاٹا گٲڑۍ نا۔ بیٚیہِ کیٛاہ سا نِہَکھ پانَس سۭتۍ کٕم یِم ہمساے زَنان تہِ اوٗرۍ۔ کٔرِو پہلگامَس چکر، ٹھیٖک چھا؟ تُل ٹھیٖک چھُ، گوٚو یہِ ڈن۔ کیٛاہ؟ دَپان وۄنۍ کَرو کٲم اَکھ، تیٚلہِ نہِ ٹاٹا گٲڑۍ تہٕ بیٚیہِ نِکھ یِم محلچہِ زَنانہِ تہِ اوٗرۍ۔ ٹھیٖک۔ ژٕ روزکھا پَتہٕ کٕلیٖنَر ٹاٹا گٲڑۍ؟ اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ لۄکُٹ گٲڑۍ ضروٗرت، یِتھ پٲٹھۍ گَرٕ چھُ۔ ژٕ اَنکھا گٲڑۍ کِنہٕ بہٕ گژھٕ ہا بدل دوستَس نِش؟ اَکہِ، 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 ٹھٔہر، ٹھٔہر، ٹھٔہر۔ نہ، اَسہِ دِ لۄکٹُے گٲڑۍ، اَسہِ نہ چھَنہٕ بٔڑ اَکھ ضروٗرتھٕے، أسۍ ہا کَرو پَتہٕ پانَے کینٛہہ اِنتظام۔ اچھا، وَل نہِ گٲڑۍ، وَل نہِ گٲڑۍ۔ وَل، وَل، وَل۔ پَکھ، پَکھ، پَکھ۔ تو شاکرو، وۄتھ تھوٚد، وۄتھ تھوٚد۔ تو بھیا، جام، جام، جام۔ پہلگام آیے آز ینہٕ تہٕ تنہٕ مزٕ سان۔ جام کیٛاہ گوٚو؟ ترٛےٚ دۄہ لٔگۍ، أسۍ چھِنہ گرٕے واتان یارا، یوٗتاہ کیٛاہ جام اوس۔ بایا، وٕنہِ پٮ۪ٹھ یِمو نہ زٕے۔ وۄنۍ نہٕ، وۄنۍ نہٕ، چاہے کیٛاہ تہِ ٲسۍ، وۄنۍ یِمو نہ بایا، وۄنۍ ییٚلہِ یُن تیٚلہِ یُن جہازس منٛز، یِتھ کٔنۍ نہٕ۔ یِتھ کٔنۍ نہ کِہیٖنۍ۔ نتہٕ یُن ہیلی کاپٹرس منٛز۔ ہتو شولہٕ چھِ موٗدمُت، أمۍ سُنٛد ماجہِ کیٛاہ جواب دِمو وۄنۍ؟ شولے، تھوٚد وۄتھ تہٕ، تھوٚد وۄتھ۔ تہٕ یا زِندَے۔ تو بایا، مگر وۄنۍ یِمو نہ بایا، یُتھ جام۔ جام وٕچھ تو۔ أسۍ ووت آز، أسۍ چھِ گاڑِ منٛزٕے شۄنٛگمٕتۍ۔ تو گاڑِ منٛزٕے ٲسۍ شۄنٛگمٕتۍ۔ ٲسۍ نا۔ تو تُل پکھ کر گٲڑۍ سٹارٹ، گرِکۍ ٲسِن پھلوا گٔمٕتۍ، پکھ۔ یہِ نہ گٲڑی نیران۔ تو ہُک پامَتھ کر سٹارٹ، کیٛاہ چھُکھ کران؟ گیر لاگ۔ اتھ ہُک دِ گیر، ہُک دِ گیر۔ اتھ وارٕ وارٕ۔ گیر اَن کھا نٮ۪بر۔ بہٕ دِمے نظر۔ نظر کیٛاہ دِکھ؟ دَکے دِمہوس، وٕچھو نیران۔ اچھا، دِ دَکھ، دَکھ دِ۔ دَکے دِمہوس ہا۔ تہ وَلہٕ۔ أسۍ کَتہِ؟ ہتا گگنہٕ، ژٕ دِ نظر، أسۍ کَتہِ؟ ہتا یپٲرۍ وٕچھ، أسۍ چھِ آرس منٛز وٲتمٕتۍ۔ ژےٚ مےٚ ووٚنُے، تَوَے اوسُے مول وَنان گٲڑۍ مہ نہِ، گٲڑۍ مہ نہِ۔ ژےٚ ٲسٕکھ پھلوا، ژےٚ سۭتۍ چھی نہٕ پَیی۔ بہٕ تہِ اوسُس دۄہَے وَنان گَرِچ گٲڑۍ چھَنہٕ اَنٕنۍ کینٛہہ، یہِ اوس نہٕ ماننٕے۔ یہِ أمِس چھا مانان؟ بیٚیہِ اوسُکھ ہمساین کوٗر اَنان سۭتۍ۔ وۄنۍ کیٛاہ کَرو؟ مطلب، کیٛاہ کَرٮ۪کھ؟ مےٚ گوٚو ہارٹَس کیٛاہ تام۔ وۄتھ دِ دَکہٕ۔ نٮ۪بر مہ نیر، یہِ چھُ سوٚن۔ ہتا یہِ نہ چھُنہٕ سوٚن، وۄتھ دَکہٕ ہاے دِمو ؤلِوٕ۔ ہتا أسۍ کِتھ پٲٹھۍ وٲتمٕتۍ یوٗر؟ گوٚو مےٚ باسان أسۍ ٲسۍ نہ شۄنٛگِتھ۔ اَسہِ ما چھِ گاڑِ کٲنٛسہِ پٔتۍ کِنۍ دَکہٕ دیُتمُت تہٕ أسۍ چھِ سیوٚدُے ؤتھمٕتۍ یَتھ منٛز۔ نِندٕر آسان، ژٕ چھُکھ شۄنٛگِتھ آسان، نِندٕرِ منٛز واتنٕے۔ جام اوس یوٗتاہ، ژےٚ اوسُے نہٕ پَیی تھاوان۔ روزٕ گوٚو دِ دَکہٕ گاڑِ۔ وَلو دِ دَکہٕ۔ دِ دَکہٕ، دِ دَکہٕ۔ برونٛٹھ کُن اَتہِ دِمہوس رُکہٕ۔